मुशरफ हयाज नजार सिक्स क्लास में पढ़ रहा था अपने ही गांव दारमदोरा में। 15 मार्च को वो 10 साल का होने वाला था। सहगुंड गांव में 24 जनवरी को एनकाउंटर था और जिस मकान में एनकाउंटर था उस मकान को शेलिंग से तबाह किया गया था। दूसरे लोगों की तरह मुशरफ भी दूसरे बच्चों के साथ एनकाउंटर साइट पर गया। उसने वहां से एक शल उठाया और अपने घर लाया। उसको पता नहीं था ये क्या चीज है और वो इसके साथ खेलने लगा। खेलते खेलते शल एक्सप्लोड हो गया। शल का इम्पैक्ट ऐसा था कि उसकी दोनों आंखें और बायां हाथ वहीं पर जिस्म से अलग हो गए थे। मुशरफ 7 दिन तक सिकम सोरा में था और 1 फरवरी रात को 12:55 पर इस दुनिया को छोड़ के चला गया। نہز ییٚمہِ ساتہٕ جُناز دوران جناز ییٚلہِ سُہ پَران چھِ تَمہِ ساتہٕ چھِ یِم آمٕتۍ پَتہٕ شُرۍ گَرٕ، یِم چھِ ٲسۍمٕتۍ، واریاہ شُرۍ چھِ یِم ٲسۍمٕتۍ، یِم چھِ وَتہِ تُلان کیٛاہ تھانۍ اَتھَس منٛز تُلمُت، کیٛاہ چھُنہٕ تُلمُت تہِ چھَنہٕ اَسہِ پَے کینٛہہ۔ یِم چھِ ٲسۍمٕتۍ گَرٕ ییٚلہِ ووتمُت چھُ أمِس چھِ دیُتمُت پنٛنہِ نانہِ، دوٚپمَس چھِ وَلہٕ بَتہٕ کھٮ۪ن، یِم چھِ دوٚپمُت اَسہِ چھا کھےٚ بہٕ کھٮ۪مہٕ بَتہٕ۔ ہُمِس چھَنہٕ ٲسمٕژ، مطلب أہٕنٛز نانۍ چھِ وٕنۍ لگ بگ 65 ؤری چھےٚ سۄ، أمۍ چھُ أمِس بَتہٕ وَتہٕ دیُتمُت تہٕ أمۍ چھُنہٕ أمِس سُہ وٕچھمُت پُچھمُت کِہیٖنۍ۔ اَگرَے نہ سَوٕے چھِ آسان، سۄ کَریو توتہِ کٲنٛسہِ آلوٕے والوٕے یا پانَے نیٖہَس۔ وۄنۍ چھِ أمۍ بَتہٕ کھیوٚمُت، أتھۍ دوران چھُ درٛامُت آنٛگنَس منٛز گِنٛدنہِ، أتھۍ چیٖزَس کیٛاہ چھُنہٕ اورٕ اوٚنمُت۔ تہٕ بیٚیہِ چھِ اَسہِ أمِس بیٚنہِ تہٕ بیٚیہِ میون بیٛاکھ بَچہِ آس پاس پانَس سۭتی۔ اَتھ چھُ کیٛاہ تھانۍ دُہ ہیوٗ ووٚتھمُت، ہُمو چھُ دیُتمُت بایو بایو یژھُن دٲرِتھ، تہٕ ہُم چھِ ژٔلمٕتۍ کیٛاہ یَتھ دوران أمِس بیٚیِس بَچَس تہِ چھُ تھوڑا ییٚتٮ۪ن لوٚگمُت بُمہِ نِش، زیادٕ نہٕ کیٚنٛہہ تہٕ معموٗلی۔ پَتہٕ ہوو مےٚ سُہ ڈاکٹرس، تٔمِس دوٚپ نہ پَرواے چھُنہٕ کیٚنٛہہ، تہٕ آنٛگنَس منٛز گوٚو پَتہٕ اَسہِ لاسٹَس پٮ۪ٹھ یہِ ڈیمیج اَمیُک۔ مُشرف کے پیرنٹس ابھی بھی صدمے میں ہیں اور اس کی ماں نے بات کرنا ہی چھوڑ دیا ہے۔ مُشرف ایک جانا مانا چہرہ تھا گاؤں میں اور سکول میں ایک اچھا اوریٹر تھا۔ امِچ پاے چھِ یِم نٔے ہے کیٚنٛہہ چیٖز روٗدۍ ییٚتہِ پھٹنَے، وۄنۍ ییٚلہِ یِم پھٹنَے روٗدۍ، ییٚمہِ ساتہٕ اِنکاوُنٛٹَر مۄکلیو، یِمَن پَزِ نہ اَمہِ ساتہٕ یِتھ کٔنۍ اَمہِ برونٛٹھ چھِ یِم خلقَن رَٹان پَتھ، تِتھَے کٔنۍ رَٹن نہٕ یِم خلقَن پَتھ یوٚتَتھ تام نہٕ یہِ جگہ کَرن صاف، یُتھ نہٕ کانٛہہ نۄقصان گژھِ، مطلب یہِ سونُے بَچہِ۔ یہِ اوسا ییٚمہِ دۄہ یہِ اور گوٚو تَمہِ دۄہ اوس نہٕ یہِ پَرنہِ گوٚمُت کِنہٕ تَمہِ دۄہ اوس یورٕ بنٛد؟ اَمہِ دۄہ اوس نہٕ سکوٗل بنٛد، سورُے اوس بنٛد، اَمہِ کِنۍ ٲسۍ تَمام بَچہِ گَرِ۔ أمِس علاقہٕ کُس بَچہِ چھُو تۄہہِ بیٚیہِ؟ أمِس علاوٕ چھِ اَسہِ 2 بَچی، اَکھ أمِس نِکَس زِٹھ، بیٛاکھ أمِس کٲنٛس۔ یۄس زِٹھ نِچ چھِ سۄ چھِ پَران 8th، لۄکٕٹ نِچ چھِ پَران 1st۔ پُلیٖسَن کوٚر اَسہِ اَمہِ پَتہٕ لگ بگ 5-6 دۄہ فون، کٔژ آسہِ بَجان تہٕ تہِ چھَنہٕ پَے کینٛہہ۔ یِمو کوٚر اَسہِ فون، أسۍ حظ چھِ کی گامہِ تھانہٕ پٮ۪ٹھ، اَسہِ حظ گٔژھ أہٕنٛز ڈیتھ سٔرٹِفِکیٹ، تہٕ تۄہہِ حظ تَرنو اَتھ کینٛہہ پونٛسہٕ۔ تَمہِ پَتہٕ کوٗتاہ تَرِ؟ تٔمۍ دوٚپ 6 لَچھ رۄپیہِ تَرن۔ دوٚپُس اَسہِ نہ حظ چھُنہٕ خوٗن ووٗن کٕنُن کینٛہہ، یہِ اَسہِ نِش اوس اللہ تعالیٰ ہَن سوٗزمُت، اللہ تعالیٰ سٕے کوٚر بیٚیہِ حوالہٕ، یِتھ کٔنۍ تٔمِس توٚگ تِتھ کٔنۍ نیوٗن، تہٕ پونٛسہٕ وٲنٛسہٕ چھِنہٕ اَسہِ ضوٚرَتھ کینٛہہ، رۄپیَن ہُنٛد اِنصاف چھُنہٕ اَسہِ ضوٚرَتھ کینٛہہ، یِم اَمِکۍ گۄناہگار چھِ اَسہِ حظ چھُ سُے اِنصاف ضوٚرَتھ، تِمَن گوٚژھ اَمیُک سَزا میلُن۔ مُشرف تھٔرٕزڈے کو پیدا ہوا، تھٔرٕزڈے کو ہی زخمی ہوا اور تھرسڈے کو ہی اس دنیا سے واپس چلا گیا۔